یِتھ کٔنۍ قرآنِ مجیدس منٛز چھِ پروردگار ہمیشہِ اَسہِ نصیحت تہٕ وصیت کران تقوہٕچ۔ اَمیُک مادٕ یُس تقویٰ چھِ، یہِ چھِ وقایہ منٛز درٛامُت۔ تقویٰ مطلب پنُن پان بچاوُن کُنہِ تہِ خطرٕ نِش۔ چاہے اِنسانس کُنہِ جایہِ باسہِ تیُتھ کانٛہہ وبا آسہِ ووٚتھمُت، تَمہِ نِش پرہیز کرُن۔ یِتھ کٔنۍ اَسہِ پتھ کُنتھ کووِڈ-19 اوس، تتھ منٛز ٲسۍ پرٛٮ۪تھ کانٛہہ احتیاط کران۔ یِتھے کٔنٮ۪تھ دِمو أسۍ اکھ مثال، أتھۍ چھِ ونان وقایہ، یعنی پنُن پان محفوظ تھاوُن امہِ نِش، تاکہِ یہِ ناسوٗر گژھِ نہٕ اَسہِ پٮ۪ٹھ لاگوٗ کینٛہہ، بٮ۪مٲرۍ گژھِ نہٕ اَسہِ پٮ۪ٹھ لگٕنۍ۔ یِہے وصیت نصیحت کران اَسہِ پروردگار قرآنِ مجید کہِ ذٔریعہٕ، یُس قرآنِ مجید سٲنِس ٹٲٹھِس نبیَس صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ تٔمۍ نٲزِل کوٚر، تٔتھۍ منٛز فرماوان اَسہِ کُنتھ، تُہۍ کٔرِو سا تقویٰ تہٕ پرہیزگٲری اختیار۔ مطلب، تَمہِ چیٖز نِش پتھ روزُن، پرہیز کرُن، یُس تُہنٛدِ خٲطرٕ نقصان دہ آسہِ، ہم دُنیاہس منٛز، ہم ٲخرتس منٛز۔ اگرچہ اَسہِ ظٲہری طور باسہِ دُنیاہس منٛز چھِ اَسہِ فٲیدٕ، مگر حقیٖقتاً چھِ اَسہِ دُنیاہس منٛز تہِ اَمیُک نقصان آسان۔ تِکیازِ اَسہِ چھِ پروردگارن قرآنِ مجیدس منٛز حُکم دیُتمُت، یۄس تعلیٖم اَسہِ تام واتنوو، تٔمۍ سانہِ خٲطرٕ مبعوث کٔرۍ 124,000 نبی، تِمے اَمہِ خٲطرٕ تاکہِ تِم کرن پننٮ۪ن بندن، یِم حقیٖقی مانن وٲلۍ آسن، تِہنٛدۍ پیروکار، تِمن کرن تِم ہدایت۔ اگر تِم انہِ گٔٹِس منٛز ٲسۍ، تِمن کرن روشنی کُن، یِمن نِش کرن باخبر، کُس چیٖز چھُ تۄہہِ نِش فٲیدٕ مند، کُس چیٖز چھُ تۄہہِ نِش نقصان دہ۔ یِہوٚے امر بالمعروف قرآنِ مجیدس منٛز اَسہِ پروردگار اَسہِ پٮ۪ٹھ شرعی حُکم نٲفذ کران، یعنی یُس پروردگار سٕنٛدٮ۪ن احکامن پٮ۪ٹھ عمل کرِ، تِمن عملن پٮ۪ٹھ، یتھ پٮ۪ٹھ پروردگارن اَسہِ پٮ۪ٹھ حُکم چھُ نٲفذ کوٚرمُت، یِم کٲم دِیِو انجام، ییٚمہِ سۭتۍ تُہُنٛد ٲخرت آباد روزِ، تتھ پٮ۪ٹھ عمل کرٕنۍ۔ بیٚیہِ تِمن کامٮ۪ن نِش پرہیز کرُن، ییٚمہِ سۭتۍ اَسہِ پروردگار ناراض سپدِ، ییٚمہِ سۭتۍ سون ٲخرت برباد گژھِ۔ یِہوٚے چھِ ونان پرہیزگٲری، متقی، تقویٰ۔ یِتھ کٔنٮ۪تھ قرآنِ مجیدس منٛز چھِ فرماوان، "انما یتقبل اللہ من المتقین"، یِم تہِ متقی تہٕ پرہیزگار آسان، تِہنٛز عملہٕ چھِ یِوان قبوٗل کرنہٕ، تِہُنٛد مقام چھُ تھوٚد آسان پروردگارس نِش ٲخرتس منٛز۔ یہِ چھِ سۄ عمل یُس اِنسان تقویٰ کرِ، ایٖمان آسٮ۪س، اَمے ذٔریعہٕ ہیٚکہِ علم تہِ حٲصِل کٔرِتھ، اَمے ذٔریعہٕ ہیٚکہِ تھٔدِس مقامس، مرتبس پٮ۪ٹھ وٲتِتھ۔ یِتھ کٔنٮ۪تھ تۄہہِ وٕچھِو، آز راتھ یا اَمہِ برونٛہہ اکھ دۄہ، تِم طٲلبہِ علم یِمو پننِس مٲلِس ماجہِ ہُنٛد بیٚیہِ اُستادن ہُنٛد سر بُلند کوٚر، تِم گٔے اَتھ منٛز کامیاب۔ تِہنٛدٮ۪ن والدینن چھِ سانہِ طرفہٕ یہِ اکھ مُبارک تہٕ خوشی ہُنٛد پیغام۔ ییٚلہِ اِنسان بہتریٖن عمل، نیک عمل انجام دی، بُرٲیی نِش دوٗر روزِ، احکامِ الہی انجام دی، سُہ اِنسان چھُ ہمیشہِ کامیاب تہٕ کامران۔ توے فرماوان قرآنِ مجیدس منٛز سورہ مجادلس منٛز، یۄس آیہ شریف تۄہہِ نِش مےٚ تلاوت کلام صرف یاب کوٚر، اتھ منٛز فرماوان، "یرفع اللہ الذین آمنوا منکم"، تۄہہِ منٛز تِم یِمو ایمان اوٚن، یِم صاحبِ ایمان آسن، تِہُنٛد درجہٕ، تِہُنٛد مرتبہٕ چھُ بُلند مقامس تام واتان۔ "والذین اوتوا العلم درجات"، یُس تِم علم حٲصِل کران چھِ، اَمہِ کہِ ذٔریعہٕ چھُ تِہُنٛد مقام تھوٚد واتان۔ تِکیازِ اَمے علمہِ ہٕنٛدۍ ذٔریعہٕ چھِ أسۍ حق تہٕ بٲطِل پرزناوان، تمیٖز دِوان، حق کیٛاہ چھُ، بٲطِل کیٛاہ چھُ۔ یُس اِنسان علم حٲصِل کرِ، تٔمِس چھِ اَمے سۭتۍ فِکرِ تران، صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ، آداب کیٛاہ، کٕم صحیح چھِ، کٔمِس سۭتۍ کٕم احترام سۭتۍ یِم پیش چھِ یُن کرنہٕ۔ یِہوٚے اِنسان یُس علم حٲصِل کران چھِ، أمۍ سٕے منٛز چھِ یِم پانٛژھ خصوٗصیت آسان۔ اکھ چھُس آسان ایٖمان، بیٚیہِ چھِ پروردگارس شریٖک ٹھہراوان کینٛہہ، توحیٖد پرست چھِ آسان۔ بیٚیہِ چھُ یِہوٚے اِنسان خوفِ خۄدایَس آسان کھۄژان۔ أمِس چھُ خوف آسان، تِکیٛازِ پروردگار گژھن نہٕ ناراض گژھُن یِم کامہِ یہِ انجام دی۔ تِکیٛازِ ییٚلہِ أمِس اِنسانَس علم آسہِ، أمِس چھِ پتہ لگان صحیح کیٛاہ چھِ، غلط کیٛاہ چھِ۔ اَمے ذٔریعہٕ چھِ یہِ پرزناوان، کٕمَن چیٖزَن چھِ مےٚ پروردگارَن اجازت دیُتمُت، کٕمَن چیٖزَن چھِ مےٚ نہی کوٚرمُت۔ بیٚیہِ أمۍ سٕے اِنسانَس منٛز چھِ آسان خضوع تہٕ خشوع۔ تَوَے فرماو رسول اکرم صلی اللہ علیہ وآلہ وسلم، فرماوان، "العلماء علماء امتی کانبیاء بنی اسرائیل"۔ یُس تہِ میانہِ اُمتٕکۍ علماء چھِ، تِم چھِ تِژھٕے ہِش مثال، یِتھ کٔنٮ۪تھ بنی اسرائیلٕکۍ انبیاء چھِ۔ تِمن کُن تشبیہ کیازِ چھَنہٕ دِژمٕژ؟ تِکیازِ یِم علماء چھِ، یِم چھِ یِہوٚے سیٖرت واتناوان لُکن تانٮ۪تھ، یُس یِمن شرعی احکام چھِ آسان قرآن مجید یا حدیث کہِ ذٔریعہٕ، یِہوٚے تعلیٖم واتناوان لُکن تانٮ۪تھ، تاکہِ یِم پرزناوان حق کیٛاہ چھِ تہٕ بٲطِل کیٛاہ چھِ، صحیح کیٛاہ چھِ تہٕ غلط کیٛاہ چھِ۔ یِم چھِ اَمے خٲطرٕ آمٕتۍ چُننہٕ، تِکیٛازِ یِم واتناوان لُکن تام، کرناوان یِم دیٖنی احکامٕکۍ پیغام، تبلیغ کران۔ کانٛہہ اگر انہِ گٔٹِس منٛز آسہِ، تٔمِس کَڑِ تَمہِ انہِ گٔٹہِ منٛز۔ یِتھ کٔنٮ۪تھ بیٛاکھ روایت چھِ، یَتھ منٛز فرمان چھِ، "العلماء ورثة الانبیاء"۔ یِم کِتھ کٔنۍ چھِ انبیاہن وراثت حٲصِل کران؟ یِم چھا درہم حٲصِل کران؟ یِم چھا دینار حٲصِل کران؟ بلکہِ یِم چھِ وراثت یِہوٚے علم حٲصِل کران، یِہوٚے علم چھِ یِم تِمن لُکن تام واتناوان، یِم اَمہِ نِش بے خبر آسان چھِ۔ یِم جٲہِل چھِ آسان، تٔمِس چھِ اَمہِ جہالتہٕ منٛز کڑان، تٔمِس چھِ اَمِچ ہدایت کران۔ یُس پروردگارن یتھ پٮ۪ٹھ اسہِ تٔمۍ زیادٕ زور چھُ دیُتمُت، علم کٔرِو حٲصِل، اکھ کٔرِو پانہٕ تہِ علم حٲصِل، بیٚیہِ ہیٚچھنٲیِو باقٕے تہِ۔ یِتھ کٔنۍ رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان چھِ، پگاہ روزِ قیامتس منٛز، یُتھُے یہِ روزِ قیامتس منٛز پیش یی کرنہٕ، تَمہِ ساتہٕ یِن تولنہٕ۔ کیٛاہ یی تولنہٕ؟ وزن یی کرنہٕ۔ یوزن یوم القیامہ، میزان لگہِ تَمہِ دۄہ، قیامت کہِ دۄہ، مداد العلماء بدماء الشہداء۔ پانہٕ ؤنۍ کٕمن؟ یِم فی سبیل اللہ جہاد چھِ کران۔ بیٚیہِ تِم علماء یِم پتھ کُن وراثت تراوان، چاہے تِم کتابو ہٕنٛدۍ ذٔریعہٕ تراوان چھِ، چاہے تِم لُکن تبلیغ کران چھِ، اُہُنٛد یہِ قلمُک سۄ میٖل، حبر، اتھ یی پگاہ وزن کرنہٕ روزِ قیامتس منٛز۔ یِہوٚے فضیلت چھِ أکِس علماہس، یُس أکِس اِنسانس تعلیٖم دی، ہُشیٲری کرٮ۪س، انہِ گٹہِ منٛز کڑٮ۪س، کٲنٛسہِ پٮ۪ٹھ نہٕ ظُلم کرُن، انصاف کرُن۔ یہِ چھِ اکھ ذِمہٕ وٲری آسان أکِس علماہس، تاکہِ سُہ واتنایہِ تِمن لُکن تانٮ۪تھ، تِمن ہیٚچھنایہِ، یِمن نہٕ اَمِچ کانٛہہ خبرٕے چھِ، جٲہِل چھِ اَمہِ نِش آسان۔ یِتھ کٔنۍ رِوایتہِ منٛز آمُت چھُ، پگاہ ییٚلہِ کانٛہہ اِنسان نیران چھُ ییٚمہِ دُنیا منٛز، أمِس اِنسانس فرماو رسول خدا صلی اللہ علیہ وسلم، "اذا مات ابن آدم"، ییٚلہِ کانٛہہ شخص ییٚمہِ دُنیا نیران چھُ، رحلت چھُ کران، پننِس پروردگارس کُن چھُ مِلنہِ گژھان، ٲخرتُک سفر چھُ کران، "انقطع عملہ"، تٔمۍ سٕنٛدۍ تمام عملہٕ چھِ، یِم چھِ منقطع گژھان۔ "الا من ثلاث"، صرف چھِ تٔمِس ترٛےٚ چیٖز روزان باقٕے۔ اکھ گوٚو صدقہ جاریہ، صدقہ جاریہ دِیہِ انجام، تتھ منٛز سُہ تعمیٖر مدرسہٕ کرِ، تتھ منٛز سُہ تعمیٖر حسینیہ کرِ، حسینیہ مطلب امام بارگاہ کرِ، مسجد شریف، یا کٲنٛسہِ طٲلب علمس تیُتھ کینٛہہ سرمایہ دِیہِ، ییٚمہِ سۭتۍ سُہ علم کرِ حٲصِل۔ یہِ چھُ أمِس موٗجوٗد۔ بیٚیہِ العلم ینتفع بہ، بیٚیہِ سُہ مفید علم یُس أمۍ حٲصِل کوٚر، تَتھ پٮ۪ٹھ عمل کرِ، اَمہِ نِش فٲیدٕ تُلہِ، حٲصِل کرِ اَمہِ علمہٕ نِش یُس أمۍ حٲصِل کوٚر۔ بیٚیہِ ترٛیٚیِم چیٖز سُہ ولد الصالح یدعو لہ۔ أمِس اِنسانَس ییٚلہِ یہِ دُنیا نیرِ، اگر أمِس اولادِ صالح پتھ کُن آسہِ، أمۍ سٕنٛدِ خٲطرٕ روزِ استغفار کران، دعا روزِ أمِس ہمیشہِ کران۔ یِم ترٛےٚ چیٖز چھِ أمِس اِنسانَس باقٕے روزان، یُس اِنسان ییٚمہِ دُنیا منٛز نیرِ۔ باقٕے چھِ تٔمِس تمام عملہٕ منقطع گژھان۔ تِکیٛازِ ییٚمہِ ساتہٕ روزِ قیامت، فرماوان ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم، ترٛیٚیو قٕسمو لُکھ کرن پگاہ شفاعت۔ کٕمن کرن شفاعت؟ یِمن اِنسانن، یِمن اُمتن، یِم پگاہ روزِ محشرس منٛز حٲضِر گژھن۔ ترٛیٚیہِ قٕسمہِ لُکھ وۄتھن تتہِ، تِم کرن یِمن شفاعت۔ تِمو منٛز چھِ اکھ گۄڈٕنیتھٕے یِوان تِم انبیاء، یِم پانہٕ پروردگارن مبعوث رسالت کٔرۍ، تِکیازِ تِم کرن لُکن ہدایت۔ بیٚیہِ تَمہِ پتہٕ یِمے علماء، یِمو حقیٖقی آسہِ علم حٲصِل کوٚرمُت، تَتھ پٮ۪ٹھ آسٮ۪کھ عمل کٔرمٕژ، پتہٕ آسٮ۪کھ لُکن تانۍ حق تہٕ بٲطلٕچ پہچان دِژمٕژ، یِمے علماء کرن پگاہ شفاعت۔ تَمہِ پتہٕ کرن بیٚیہِ تِم یِم شہداء فی سبیل اللہ آسن درٛامٕتۍ جہاد کرنہٕ خٲطرٕ، یِم تہِ کرن پگاہ شفاعت یتھ اُمتس۔ یِتھے کٔنٮ۪تھ فرماوان، اکھ شخصا اکھ سُہ ہسا کران بیان، مےٚ ہسا بوٗز امام رضا موسیٰ ابن جعفر علیہ السلامس نِش۔ سُہ ہسا اوس ونان، یقول رحم اللہ عبدا، تٔمِس شخصس پٮ۪ٹھ ٲسِن پروردگار سٕنٛز رحمت۔ کٔمۍ سٕنٛز؟ کیازِ احیانا امرنا، یُس سٲنۍ امر، سٲنۍ یِم احکام زِندٕ کرِ، لُکن تام واتناوان سٲنۍ یِم احکام۔ فقلت له وكيف يحيي أمركم۔ مےٚ ہسا ووٚن أمِس، یبن رسول اللہ صلی اللہ علیہ وآلہ وسلم، کِتھ کٔنۍ کرہوکھ أسۍ یِم زِندٕ، تٕہٕنٛدۍ یِم حُکم، تٕہٕنٛدۍ یِم، یۄس یہِ امر چھِ، یہِ کِتھ کٔنۍ کرون أسۍ زِندٕ؟ امام رضا علیہ السلام فرماوان، قال يتعلم علومنا ويعلمها۔ یِتھ کٔنٮ۪تھ سُہ شخص یُس اکھ تعلیٖم حٲصِل کرِ، بیٚیہِ واتنایہِ سُہ لُکن تام، تِمن ہیٚچھنایہِ یہِ تعلیٖم۔ یِمن ہیٚچھنایہِ احکامِ دیٖن اَمے تعلیٖم ذٔریعہٕ۔ یِہوٚے ہیوٗ شخص، أمِس یی آسہِ پروردگار سٕنٛز رحمت۔ یِتھَے کٔنۍ کرِ سٲنۍ یِم امر، تِم کرِ مہیا، زِندٕ کرِ۔ تِکیازِ فإن الناس لو علموا فمحاسن كلامنا، اگر یِم لُکھ زانہن، یُس أمۍ سُنٛد یہِ بہتریٖن کلام، ائمہ ہٕنٛدۍ کلام اگر یِم زانہن، تیٚلہِ کرن یِم سٲنۍ پیروی، تیٚلہِ کرن یِم أہنٛدۍ پیروی۔ یِتھَے کٔنٮ۪تھ أمۍ سٕنٛزٕے بیٚنہِ دٮ۪د حضرت معصومہ سلام اللہ علیہا، ییٚمۍ سٕنٛز ولادت 1 ذی قعدہ ٲس، یۄس موسیٰ بن جعفر سٕنٛز دۄختری، یعنی صاحبزادہ۔ اگر أمۍ سٕنٛز فضیلت بیان کرو، واریاہ کم چھِ، تِکیازِ امام جعفر صادق علیہ السلام فرماوان أمِس متعلق، فرماوان، "إن لله حرما"۔ یُس ہسا پروردگار سُنٛد حرم چھِ، حرم شریف مبارک چھِ، سُہ چھِ وہو مکہ، یعنی خانہ کعبہ۔ وَإِنَّ لِرَسُولِ حَرَمًا هُوَ مدینہ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم یُس حرم شریف چھِ، سُہ چھِ مدینہ منورہ۔ وَلِأَمِيرِ الْمُؤْمِنِينَ عَلِيِّ بْنِ أَبِي طَالِبٍ عَلَيْهِ السَّلَامُ وَهُوَ کوفہ، سُہ چھِ مدینہ کوفہ، امیر المومنین علی بن ابی طالب سُنٛد حرم شریف۔ تَمہِ پتہٕ فرماوان امام جعفر صادق علیہ السلام، وَإِنَّ لَنَا حَرَمًا، یُس ہسا سون حرم چھِ، حرم مبارک، وَهُوَ بَلْدَةُ الْقُم، سُہ چھِ قم مقدس، سون حرم۔ وَسَتُدْفَنُ فِيهَا امْرَأَةٌ مِنْ أَوْلَادِي۔ تتھ منٛز یی اکھ زنانہ اکھ، یۄس تتھ منٛز مدفوٗن یی کرنہٕ، تدفین یی کرنہٕ۔ سۄ چھِ سانیو اولادو منٛز، تُسمى فاطمة، تٔمِس چھُ ناو فاطمہ، فاطمہ بنت موسیٰ بن جعفر۔ فَمَنْ زَارَهَا وَجَبَتْ لَهُ الْجَنَّةُ، یۄس أمۍ سٕنٛز زیارت کرِ، حضرت فاطمہ معصومہ سلام اللہ علیہا سٕنٛز زیارت یُس کرِ، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ یِہوٚے روایت کران بیٛاکھ امام، امام رضا علیہ السلام بیان، مَنْ زَارَهَا عَارِفًا بِحَقِّهَا فَلَهُ الْجَنَّةُ۔ امام رضا تہِ فرماوان، یُس ہسا میانہِ بیٚنہِ دٮ۪دِ ہٕنٛز زیارت کرِ، تٔمِس پٮ۪ٹھ تہِ چھُ وٲجِب جنت۔ امام محمد جواد علیہ السلام تِم فرماوان، مَنْ زَارَ قَبْرَ عَمَّتِي بِقُمٍ فَلَهُ الْجَنَّةُ، یُس ہسا میانہِ پۄپھِ دٮ۪دِ ہٕنٛز زیارت کرِ قم مقدس منٛز، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ یہِ چھِ سۄ صاحبزادہ، یۄس امام موسیٰ بن جعفر سٕنٛز کوٗر، ییٚمہِ ساتن أمۍ موسیٰ بن جعفر پننِس گرس منٛز ٲسۍ نہٕ کِہیٖنۍ، یا امام رضا تہِ ٲسۍ نہٕ تتھ منٛز کِہیٖنۍ، اکھ جماعتھا اکھ شیعانِ حیدرو منٛز پنُن سوال نام ہٮ۪تھ، تِکیازِ تِمن اوس سوالن جواب انُن، گٔے در خدمت بیت الشریف حضرت موسیٰ بن جعفر علیہ السلام سٕنٛدِس منٛز۔ ییٚلہِ تور وٲتۍ، تتہِ وٕچھُکھ نہٕ امام موسیٰ بن جعفر موجود کِہیٖنۍ۔ امہِ پتہٕ گٔے سٮ۪ٹھاہ غمگیٖن۔ تمہِ پتہٕ ییٚمہِ ساتہٕ حضرت معصومہ، یِم امہِ وقتہٕ واریاہ کم عمرِ منٛز آسان، أمِس یہِ سوال نام حوالہٕ کران۔ ییٚمہِ پتہٕ یِم حضرت معصومہ یِمن جواب لیکھان، امہِ پتہٕ یِم واپس نیران پننہِ مدینس کُن۔ اتفاقاً یِمن پننِس اتھ وتہِ منٛز حضرت موسیٰ بن جعفر سٕنٛز زیارت حٲصِل سپدان، شرف یاب گژھان۔ امہِ پتہٕ أمِس یِم تمام واقعہ بیان کران۔ تمہِ پتہٕ چھُ امام موسیٰ بن جعفر فرماوان یِمن، یُس تۄہہِ سوال نامن جواب رٔٹِو، تِم ہٲیِو مےٚ۔ امہِ پتہٕ ییٚمہِ ساتہٕ تِم وٕچھان چھِ، پران چھِ، تمہِ پتہٕ چھِ بہتریٖن جملہٕ بیان کران۔ سُہ جملہٕ چھِ یِم امہِ آیہِ بیان کران۔ تمہِ پتہٕ چھِ فرماوان چھِ ییٚمہِ آیہِ یہِ جملہٕ، فداہا ابوہا، أمِس کورِ ٲسِن پنُن مول قۄربان۔ ترٛیٚیہِ لٹہِ چھِ بار بار یِہوٚے جملہٕ فرماوان۔ ییٚمہِ ساتہٕ یہِ جملہٕ بار بار فرماوان چھِ، سٮ۪ٹھاہ مسروٗر چھِ گژھان۔ امہِ پتہٕ أمۍ سٕے حضرت معصومہ، یۄس امام علی ابن رضا سٕنٛز بیٚنہِ چھِ آسان، أمِس یہِ لقب دِوان، یہِ لقب حضرت معصومہ، یہِ چھِ أمِس یِہوٚے لقب دِوان امام رضا علیہ السلام۔ یِہوٚے أمۍ سُنٛد مرتب، ییٚمہِ ساتن یہِ امام رضا قٲد خانہٕ آسان چھِ، أمۍ سٕنٛدسٕے غمس منٛز چھِ آسان، تمہِ آیہِ زار زار مغموم آسان، حزیٖن آسان۔ یہِ زینب، یہِ جناب معصومہ، یِتھ کٔنۍ جناب زینب پننِس بٲیِس سید الشہداء سٕنٛدِس غمس منٛز چھِ آسان مغموم، یِتھے کٔنۍ یہِ حضرت معصومہ سلام اللہ علیہا آسان پننِسٕے بٲیِس امام رضا ہس نِش۔ تِکیازِ؟ امہِ موٗجوٗب سٮ۪ٹھاہ شوق چھُس آسان، بہٕ کرٕ ہا پننِس بٲیِس نِش، ٲس نہٕ یژھان دوٗر روزُن کِہیٖنۍ۔ أمۍ سُنٛد مقام یِہوٚے، ییٚمِس منٛز پروردگارن یہِ عزت تہٕ مقام بُلند چھِ عطا کوٚرمُت، یِتھ کٔنٮ۪تھ حضرت زہرا صلوات اللہ علیہس مقام چھُن عطا کوٚرمُت۔ یِہوٚے فاطمہ معصوم، اکھ آیت اللہ مرحوم مرعشی، یِم سٮ۪ٹھاہ شوقیٖن چھِ آسان اتھ تلاشہِ منٛز، بہٕ کرٕ ہا پننہِ دٮ۪دِ فاطمہ زہرا سٕنٛز یۄس قبر، سۄ گژھِ ہے نہٕ مےٚ حٲصِل، بہٕ کرٕ ہا تَمِچ زیارت۔ أتھۍ فِکرِ منٛز تقریباً یِم 40 دۄہن مشخص اکھ جاے کران، یتھ منٛز یِم راز و نیاز چھِ أتھۍ فِکرِ منٛز آسان، تاکہِ مےٚ گژھِ ہے نہ سیدۃ الزہرا صلوات اللہ علیہ سٕنٛز قبر زٲنیا، بہٕ کرٕ ہا تَمِچ زیارت۔ ییٚمہِ ساتن یِم أتھۍ منٛز ٲخری دۄہ 40ہِم واتان چھِ، یِم چھِ خوابس منٛز چھِ یِمن امام صادقین یِوان۔ اتھ منٛز چھِ یِم، ییٚمہِ ساتہٕ یِم خواب وٕچھان چھِ، اتھ منٛز چھِ یِمن امام محمد باقر تہٕ امام جعفر صادق علیہ السلام، أہنٛز زیارت چھِ یِم خوابس منٛز نصیب سپدان۔ امہِ پتہٕ چھِ یِمن فرماوان، علیک بکریمۃ اہل بیت۔ تِکیازِ یہِ اوس أتھۍ کوٗشش منٛز، مےٚ گژھِ ہے نہ سیدۃ الزہرا صلوات اللہ علیہ سٕنٛز قبرِ مبارک معلوم، تاکہِ بہٕ کرٕ ہا اَمِچ زیارت۔ تمہِ پتہٕ چھِس فرماوان یِمے ائمہ طاہرین علیہ السلام، أمۍ سُنٛد قبرِ مبارک، یہِ چھُ آمُت پروردگار سٕنٛدِ مصلحتو، تٔمۍ سٕنٛدِ ارادٕ، ییٚمہِ کہِ وجہ سۭتۍ سُہ مخفی چھُ آمُت تھاومُت، معلوم چھُنہٕ آمُت تھاونہٕ کینٛہہ۔ تِکیازِ اگر کانٛہہ حضرت معصومہ بنت موسیٰ بن جعفر سٕنٛز زیارت کرِ، گویا تٔمۍ کٔر سیدۃ الزہرا صلوات اللہ علیہا سٕنٛز زیارت۔ تِکیازِ یہِ أتھۍ تلاشس منٛز اوس آیت اللہ مرعشی نجفی، أمِس فرمو امام علیہ السلامن، قُمس منٛز چھی مرقد حضرت فاطمہ معصومہ صلوات اللہ علیہا۔ تمِچ زیارت گژھ، تمہِ پتہٕ کر تمِچ زیارت، تِکیازِ یِم لُکھ عاشق آسن، تِم آسن یژھان أسۍ کرو حضرت زہرا سٕنٛز زیارت، تِم گژھن امہِ نِش سرفراز، تاکہِ تِم روزن نہٕ محروم امہِ ثواب نِش کِہیٖنۍ۔ یہِ چھِ بٔڑ بار اکھ فضیلت أمِس حضرت معصومہ صلوات اللہ علیہا پروردگارن عطا کٔرمٕژ، بخشمٕژ۔ یِتھ کٔنٮ۪تھ جناب ابوالفضل عباس علیہ السلام، علی اکبر اتھ درجس ووت، یا سیدۃ زینب صلوات اللہ اتھ درجس وٲژ، تِتھے کٔنۍ وٲژ حضرت معصومہ صلوات اللہ علیہا پننِس بٲیِس نِش، ییٚمہِ ساتہٕ محروم ٲس پننِس پدرِ بزرگوارس نِش گژھان، تمہِ پتہٕ گٔے پننِس بٲیِس نِش سۄ تربیت، سۄ علم کوٚرُن حٲصِل۔ یِہے تشبیہ چھِ جناب سیدۃ الزہرا صلوات اللہ علیہا۔ یِمن تہِ ییٚمہِ ساتن پننِس بٲیِس بغٲر ٲسۍ نہٕ یژھان دوٗر برداشت کران کِہیٖنۍ، یِتھے کٔنۍ ٲس حضرت معصومہ فاطمہ تہِ پننِس بٲیِس نِش ٲس نہٕ یژھان یہِ دوٗر روزُن کِہیٖنۍ۔ مگر أمۍ سٕے زینب صلوات اللہ علیہا، سُہ اوس نہٕ جُرتھٕے کٲنٛسہِ۔ ییٖتِس کالس تٔمِس 18 بٲے زِندٕ ٲسۍ، تِم کرہن أمِس سۭتۍ بے حرمتی۔ تِم لاگہن أمۍ سٕنٛدِس حجابس لاگہن اتھٕ۔ ییٚمہِ ساتہٕ تِم أکۍ أکۍ تمام شہیٖد گٔے، امہِ پتن یُس کربلاہس پتن سپاہ سالار سنبھول، سۄ سنبھول جناب زینب صلوات اللہ علیہا۔ کینٛہہ دۄہ برونٛہہ أمۍ سٕنٛدسٕے شامس منٛز مرقدس، یُس جناب زینب سُنٛد مرقد، یتھ پٮ۪ٹھ أمِس علمِ مبارک اوس آو بۄن والنہٕ۔ یہِ چھِ سٮ۪ٹھاہ افسوسٕچ کتھ، سانہِ خٲطرٕ سٮ۪ٹھاہ مُصیبتٕچ کتھ۔ امہِ پتن مدفوٗن کٔرِتھ تہِ چھِ یِوان أہنٛدٮ۪ن عزتن پامال کرنہٕ۔ پروردگارس کُن کرو یِہوٚے دعا، پروردگارا، قسم چھی پننہِ عظمتُک بیٚیہِ پننہِ قدرتُک۔ یتھ یتھ جایہِ شیعانِ حیدرن پٮ۪ٹھ یا مظلوم قومس پٮ۪ٹھ ظلم سپدان چھِ، پروردگارا، یِمو تہِ سۄ روش اختیار کٔرمٕژ چھِ، یا تِہُنٛد نسل برونٛہہ کُن یِمو اہلِ بیتن پٮ۪ٹھ ظلم کران چھِ، کوٚرُکھ یا کران چھِ، وٕنکٮ۪س چھِ تِہنٛدسٕے مظلوم قومس پٮ۪ٹھ ظلم کران۔ پروردگارا، تِہُنٛد سلطنت کر نیست و نابود، ظٲلم حکمران کرُکھ نیست و نابود، امریکہ آلِ سعود کرُن نیست و نابود، اسرائیل کرُن نیست و نابود۔ مظلوم قومس کر فتح، حزب اللہ تھاوُن بصیر سہل و سلامت، حزب اللہس کر فتح و نصرت عطا، رہبر معظم تھاوُن بصیر صحت و سلامت، دشمنی شر نش تھاوُن محفوظ۔ الہی پاک خۄدِگارا، یتھ یتھ جایہِ مومن بے اولاد چھِ، مد نظر چھِ بے اولاد، یتھ مجلس منٛز یا یتھ گامس منٛز کانٛہہ بے اولاد چھِ، الہی پاک خۄدا، بحق علی اکبر علیہ السلام، الہی پاک خۄدا، ییٚمہِ ساتہٕ کٔرِتھ اولاد صالح عطا، یِمن اولاد تِمن تھاو اولاد صالح باقٕے۔ الہی پاک خۄدا، بحق بیمارِ کربلا، یِمو بٮ۪مار دادو التماس دعا چھُ کوٚرمُت، مد نظر چھِ بٮ۪مار۔ الہی پاک پروردگارا، ییٚمے آن کٔرزٮ۪کھ نہایت شفاء کامل عطا، دادٮ۪ن کٔرزٮ۪کھ دوا، مرضن بخشزٮ۪کھ شفا۔ سانہِ اتھ کر سون امام ظہور، تٔمۍ سٕنٛدۍ دیٖدار کر سانہِ یِم گۄناہ گار چشمہٕ پُر نوٗر۔ بحق بسم الله الرحمن الرحيم، إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر.